Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Dosto açış amet magma pet akilometre dur. Ekiz gamesmez yat nav petkaniyum çı. Açış ekiz mulaqatsmez. Makalib gatsan. Ekiz bazarık sıç. Yus aç panın tarif pane di. Assalamu alaikum. Huzur. Tuhi karnay to panın tarif az. Tuhi kaç çı rozan. تُہۍ کَتہِ زو تۄہہِ کیٛاہ چھُ اِسمِ مُبارک اَسہِ چھُ اِسمِ مُبارک وَنان گنی گنے عبدُل گنی گنایی تُہۍ ییٚتہِ أسۍ چھِ یَتھ گامَس کیٛاہ چھِ وَنان یَتھ وَنان پٮ۪ٹھ کانہِ ہُنٛد پٮ۪ٹھ کانہِ ہُنٛد تُہۍ ٲسۍوا ییٚتہِ کی اَصلی باشَن بَسان ٲسۍ أسۍ وَتہٕ ماگَم اَچھا بَسان ٲسۍ کانہِ بیٚیہِ اَصلی پَتہٕ ٲسۍ کیٚنٛہہ ٹوٗر اَصلی چھِ بَسان پٮ۪ٹھ کانہِ ہِنٛدی اَچھا اَصلی چھُ سَجٲیی نہ سُہ پٮ۪ٹھ کانہِ ہُنٛد کُے عبدُل گنی صٲب اَسہِ اوس عرض تُہۍ کَتہِ پٮ۪ٹھ کٔرو پَنٕنۍ زِندگی بَچپَنَس منٛز کیٛاہ ٲسِو تُہۍ قصب کار پَتہٕ کِتھ پٲٹھۍ گوٚو تُہۍ یَتھ فِکرِ تہِ سۭتۍ بہٕ اوسُس بَچپَنَس منٛز کَران کٲم بہٕ اوسُس پَران اَچھا اَمہِ ساتہٕ سٔتمہِ اَچھا کٔژمہِ سٔتمہِ جَمٲژ سٔتمہِ جَمٲژ پَتہٕ اوس اَسہِ فقیٖرِ خۄداے اَکھ گَرٕ یِوان میٛٲنِس بٲیِس تٔمِس ٲسۍ وَنان میٛٲنِس بٲیِس سلام صٲب سلام گنے یہِ اوس تٔمِس پیٖر أمِس ٲسۍ گٔمٕتۍ 10 ؤری أمِس ٲسۍ کٔژ ؤری 10 ؤری پَتہٕ اوس أمِس سون کھَسان کُنہِ وقتہٕ راتَس پٮ۪ٹھ ٲس آسان محفِل گٮ۪وُن اوس چَلان بہٕ اوسُس أمِس فقیٖرَس پنٛنہِ جایہِ ییٚمہِ ساتہٕ بٲیِس اوس پیٖر مول تہِ اوس حیات موج تہِ ٲسۍ سٲری ٲسۍ أمِس فقیٖرَس اوسُس بہٕ کَران خدمت خدمت مطلب مَشینا دِوان تَموکا بَران گٮ۪وُن اوس چَلان پَتہٕ بَنیٛو دۄہ اَکھ اَتھ منٛز دۄہ اَکھ بَنیٛو گٮ۪وُن چھُ چَلان اَمہِ ساتہٕ تہِ گٮ۪وَن وٲلۍ یِم 5 نَفَر اَکھ چھِ ییٚتہِ غلام محدیٖن شاہ بیٚیہِ اوس مَلہٕ پوریُک غلام رسول لون بیٚیہِ اوس رَڈٕ بُگُک حٲجی عبدالعزیٖز مَلا یِم ٲسۍ گٮ۪وَن وٲلۍ آ بیٚیہِ اوس نوٚٹ وایان عبدالصمد شیخ سارنٕے وول اوس سُہ رسول لون غلام رسول لون تہٕ بیٚیہِ غلام محمد گنے سُہ اوس بَسان ژارِ صُفپورِ یِہوٚے ٲس محفِل چَلان پَتہٕ بَجے کَم سے کَم 2:30 بَجے ٹایم چھُ یِمو وۄنۍ بَٹوارِ صٲبٕنۍ غزل زٕ آ یہِ چھُ نَقدِ حالُک قٕصہٕ یِمو ووٚن اَمہِ ساتہٕ بَٹوٲرۍ صٲبُن غزل اَکھ رازٕ ہٲنٛزا درٛاو سٲلَسٕے اَتھ سٲلَس کیٛاہ پیوٚو ناو ٲسۍ وٲشی بِہِتھ ٲشیانَے تور چھُنہٕ یَپان بُلبُل تہٕ کاو ییٚلہِ یِمو یہِ سۄکھَن ووٚن بہٕ چھُس تٔمِس مۄٹھا مۄٹھا دِوان بہٕ چھُس سونٛچان پانَس سۭتۍ کِتابَن منٛز چھُ لیٚکھِتھ رازٕ ہٲنٛز چھُ جانوَرَن ہُنٛد بادشاہ رازٕ ہٲنٛز چھُ جانوَرَن ہُنٛد بادشاہ یہِ بُلبُل تہٕ کاو کیٛازِ چھُنہٕ اَتہِ لیٚکھِتھ یَپان چھُنہ رازٕ ہٲنٛزا درٛاو سٲلَسٕے اَتھ سٲلَس کیٛاہ پیوٚو ناو ٲسۍ وٲشی بِہِتھ ٲشیانَے تور چھُنہٕ یَپان بُلبُل تہٕ کاو اگر یہِ بُلبُل تہٕ کاو تور چھُنہٕ یَپان یہِ کیٛاہ دٔلیٖل یِمَنَے یہِ بادشاہ چھُ یہِ کیٛاہ قٕصہ چھُ خٲر بہٕ چھُس أتھۍ سۭتۍ سٔنِتھ اَمہِ پَتہٕ ووٚن یِمو دوٚیِم غزل اِنٛدرازنے دربار نغمہٕ کَران چھی پٔرِس تانو سوزِ من سوٗر گرٛزان کَن مےٚ دِژام گوس دیوان یہِ چھُ بَٹوٲرۍ صٲبُن غزل ییٚلہِ ہُہ غزل یِمو ووٚن اَتھ پَتہٕ ترٛووُس پٮ۪ٹھ یہِ روٚف بہٕ چھُس دَپان یہِ بَٹوٲرۍ صٲبَے وَنان چھُ اِنٛدرازٕنۍ دربار نغمہٕ کَران چھی پٲکِستانو سوزِ من سوٗر گرٛزان کَن مےٚ دِژام گوس دیوان یہِ مےٚ دوٚپ عام طور چھُ وَنان شاہی اِنٛدراز چھُ تَل پَتال شُرۍ خیال پَنُن ہوٗنۍ گِلدٕ تَل پَتال چھُ زٔمیٖنَس تَل وَنان چھُ یہِ بَٹوٲرۍ ییٚلہِ اِنٛدراز سُنٛد دربار چھُ وَسان کَن دِنہِ یہِ کَپٲرۍ کِنۍ چھُ وَسان اور یہِ کۄس وَتھا چھِ اور وَسنَس زٔمیٖنَس تَل یہِ بَٹوٲرۍ صٲب کَپٲرۍ چھُ اور یِمنٕے دۄن سۄکھنہٕ لوٚگُس بہٕ پَتہٕ صُبحَس چایا پایا چے گٮ۪وُن گوٚو بنٛد صُبحَنَس چایا پایا چیکھ یِم درٛاے اَسہِ چھِ ییٚتہِ اِمام صٲب تٔمِس چھُ ناو ولی محمد صٲب مےٚ اوس اَسہِ اِمام پٮ۪ٹھ کانہِ ہِنٛدِ پٮ۪ٹھ کانہِ ہِنٛدِ مسجِد بٔلکہِ تٔمۍ سُنٛد فرزَن وٕنۍکٮ۪س بُزرٕگ صٲب حیات
وٕنکیٚنَس آ یہِ چھُ اَتیُک بِہِتھ بوز یہِ چھُ اِمام اَسہِ مےٚ تہِ اوس چاے داما یہِ سۄنہٕ صٲب ووٚتھ یہِ اوس مےٚ بٲیِس پیٖر اَمہِ ساتہٕ یہِ درٛاو پانَس گَرٕ کُن بہٕ ووٚتھُس بہٕ سجا ولی صٲبَس کٔمِس سجا اِمام صٲبَس گَرٕ أمِس چھِ اَتہِ خانٛدارٕنۍ پَنٕنۍ تٔمِس ٲس وَنان سِتار آپ سِتار آپ بیٚیہِ چھُس اَتہِ نیٚچوٗ بُزرگ صٲب ہُہ مویِک سِتار آب تہٕ بُزرگ صٲب چھُ وٕنکیٚنَس حیاتٕے ولی صٲبَس تہٕ آس سلامہ پلامہ کٔرٕم دوٚپُن وَن سا گوٚبرا کَتہِ اوسُکھ مےٚ ٲس بہٕ حظ آس ژےٚ نِش دوٚپُن دٔلیٖل مےٚ ٲس اَسہِ حظ اوس گَرِ یِتھ پٲٹھۍ گٮ۪وُن چَلان محفِل ٲس تِمو ؤنۍ یِتھ پٲٹھۍ غزل زٕ یِتھ پٲٹھۍ ووٚنُکھ مےٚ ؤنۍ تو حظ یہِ رازَن ہٕنٛز حظ چھُ جانوَرَن ہُنٛد بَد چھا یہِ بُلبُل تہٕ کاو کیٛازِ چھُنہٕ اَتہِ یَپان دوٚپُن اَچھا بیٚیہِ مےٚ بیٚیہِ وَن تہٕ یہِ بَٹوٲرۍ صٲب کَپٲرۍ چھُ وَسان اِنٛدراز سٕنٛزَن دَربارَن شاہی اِنٛدراز سٕنٛدِس دَربارَس کَن دِنہِ تَل پَتال یہِ کۄس وَتھا چھِ یہِ حظ ووٚن میون اِنٛدراز نے دَربار نغمہٕ کَران چھِ یہِ پٲکِستانو سوزِ منصوٗر گرٛزان کَن مےٚ دِژام گوس دیوانو یہِ کَتہِ چھُ کَن دِوان تہٕ یہِ دٔلیٖل چھےٚ تہٕ مےٚ وَن أمۍ ووٚنُم اورٕ گوٚبرا چھُکھا ماجہِ ہُنٛد موم چٮ۪وان کِنہٕ ترٛوومُت چھُ یہِ مےٚ سے بہٕ حظ چھُس پَران سٔتمہِ کٔژمہِ مےٚ حظ ژٕ کیٛاہ حظ وَنان چھُکھ موم چھُکھا چٮ۪وان بہٕ حظ چھُس سٔتمہِ پَران یہِ ووٚتھُم گژھ کھےٚ بَتہٕ میون اَتھٕ نیر سکوٗل مےٚ سے ؤلی صٲب ژٕ چھُکھ سونٛچان یہِ بَنہِ پیٖر کیٛاہ یہِ بَنہِ پیٖر یہِ کَرِ اِمامَتھ مےٚ کھیٚیہِ گامَس یہِ کَرِ ییٚتہِ اِمامَتھ مےٚ سے ؤلی صٲب سۄ چھَنہٕ کَتھاہ کیٚنٛہہ کیٛاہ ژٕ چھُکھ سونٛچان مےٚ تَوَے دَپان چھَم گژھ سکوٗل بہٕ حظ دِمَے پَنجہِ کٔرِتھ بہٕ مہ کَرٕ اِمامَتھ مےٚ حظ چھُ صرف ضوٚرَتھ یہِ کیٛاہ دٔلیٖل یہِ کۄس وَتھا چھےٚ اور گژھنَس باقٕے نہٕ حظ بہٕ حظ دِمَے پَنجہِ کٔرِتھ دوٚپُن دوٚپمَے ہے گژھ سکوٗل أمِس ووت یورٕ بُزرگ صٲب یہِ سَدا ٹاٹھٕ وَنُس یے وَنان چھی وَنُس دوٚپنَس ہے گوٚبرا کیٛاہ وَنَس وۄنۍ چھُ یا غرض مےٚ آز ژَتجی ؤری گٔمۍ پنٛژاہ ؤری اِمامَس کَران یہِ دَستار والُن مےٚ گَنڈُن ہٹِس تہٕ کھَکھٕر دیٛاوٕنۍ کیٛاہ وَنَس یہِ حظ چھِ سۄ کَتھا وَنان ییٚتہِ زَن دَہ ؤری پنٛداہ ؤری گٔژھِتھ طٲلبَس پیٖرَس نِش پٔکِتھ محنت کٔرِتھ اَتِتھ اگر تار لوٚگُس تہٕ گوٚو تارٕ تٔرِتھ اگر لوٚگُس نہٕ تیٚلہِ چھُ اَڑٕ وَتہِ پھُلہِ پٮ۪وان روٗد یہِ چھِ سۄ کَتھا وَنان ژٕ کیٛاہ چھُکھ مےٚ وَنان أمِس وَن مےٚ گوٚو پنٛنہِ جایہِ بَڑٕ مُشکِل مےٚ سا اگر ؤلی صٲب ییٚلہِ نہٕ وَنَکھ روزِ معٲشرَس منٛز روزے دعوا گیٖر کیٛاہ روزے تٔتی وَنے بہٕ ژےٚ جواب اَتھ کَتھِ نہ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ اَتھ چھُ جواب دیُن بہٕ ووٚتھُس دَوَس أمِس ووٚتھ ژےٚ خانٛدارِنۍ تہِ ووٚتمَس وٕچھ کیٛاہ کیٛاہ یہِ لۄکُٹ بَچہِ یوٚتُس توتہِ ؤنۍزٮ۪س کیٚنٛہہ أمۍ کٔر مےٚ کرٛیکھ دیُن وَلہٕ یوٗرۍ بہٕ پھیوٗرُس واپَس دیُن بیٚہہ پَتھَر تہٕ بیوٗٹھُس دوٚپنَس نٮ۪ماز چھُکھا پَران مےٚ ٲس اَہن حظ پَران چھُس نٮ۪ماز کَتہِ ٲسۍ پَران شُرۍ خیالَس منٛز تہٕ وۄنۍ کُنہِ وقتہٕ ٲسۍ پَران اچھا مےٚ ٲس اَہن حظ کُنہِ وقتہٕ صُبح شام چھُس پَران دوٚپُن اچھا دوٚپُن بہٕ وَنے کَتھا اَکھ مےٚ ٲس وَنہٕ حظ دوٚپُن شام نٮ۪ماز پٔرۍزِ پَتہٕ کٔرۍزِ کٲم خۄفتَنَس تام پیٲرۍزِ پَتہٕ ییٚلہِ خۄفتَن بانٛگ پَرَن أمۍ دِژٕم کیٛاہ تامَتھ اَمہِ ساتہٕ اَمانَت رَژھا دوٚپُن یہِ کٔرۍزِ یہِ تہِ لَٹہِ یہِ راتَس وٕچھَکھ مےٚ ؤنۍزِ صُبحَس جواب کیٛاہ وٕچھَکھ ژٕ کیٛاہ حالات بَنَن پَتہٕ وٕچھو کیٛاہ آسہِ بَس اورٕ بَتہٕ میوٚنٛڈَکھ کھیوٚم تُلُم کِتاب دولنہ تہٕ گوٚو سکوٗل دَپان چھُس دۄہ گوٚژھ لوسُن وٕنۍ کیٛازِ مےٚ چھُ طلب طلب چھُم ہنٛگہٕ منٛگہٕ گوٚوُم کیٛازِ عنایت کیٛاہ بَنیو ہُمِس اوسُس دِوان کھۄرَن پھَشینا مٔٹھینا کَلَس پھَشینا کیٛاہ اوس اَتھ منٛز پَروَردِگارَس رُتُے کَرُن اِنشاء اللہ پَکان پَکان ییٚلہِ بہٕ اورٕ آس شامَس ووت پٔرمہٕ نٮ۪مازا وٮ۪مازا
تام پر خوفتن بانگا مے دپنا بچم گڈ بات پت پر خوفتن کیا مے کو لگیا کوتا ٹائم لگم کیا لگم کھر خوفتن بانگا پر بات منڈا کھوم کھلم بوتا بوتا کھوت پر نماز کیا پر نماز نماز مکلوم پر اس لوگم اڑ گھنٹا کھر مے کو درواز بند تو شونگس ایم پت کیا اس لوگم کی ٹائم شونگس کامی نہ کرم اس سے لوگم نہ گھنٹہ کھنڈ کامی نہ یہ کرم مقصد بجے حضرت رات میں ڈائی کس بجے ڈائی بجے ڈائی بجے چھس بہ خواب وچھان کیا وچھان خواب چھس وچھان حضرت بہ ووتھس گرِ خوابس منز تارا آسان بہ ووتھس ناربل کوت ووتھس ناربل دمیلس پیٹھ اتہ سڑک کھسان بارہمولہ کن بیاکھ چھ وسان شہر بیاکھ چھ وسان یور بہ ووتھس یور تورس اپٲرمس اندس اتی گوم نفر کھڑا کیا گوم اتی گوم نفر کھڑا حضرت نفر ییلہ مےٚ کھڑا گوٚو دوٚپنم گوٚبرا ژےٚ کوٚت چھُے گژھُن ژٕ کتہِ آکھ أمِس دوٚپُم بہٕ آس کانہِ ہِنٛدِ تتھ ونان پٮ۪ٹھ کانہِ ہُنٛد دوٚپُن گژھُن کوٚت چھُ أمِس پیا چھُم نہٕ دوٚپُن دٔلیٖل نہ یِتھ پٲٹھۍ اوس اَسہِ گرِ محفِل یِتھ پٲٹھۍ اوس قٕصہٕ یِتھ پٲٹھۍ گوٚو واقع یِتھ پٲٹھۍ ووٚن تِمو غزل زٕ یِتھ پٲٹھۍ نہٕ پتہٕ گوس پھلٲنۍ اِمام صٲبس نِش تٔمۍ ووٚننم یِتھ کٔنۍ پتہٕ گوٚو یِتھ کٔنۍ پتہٕ گوٚو یِتھ کٔنۍ اینڈس پٮ۪ٹھ ووٚننم تٔمۍ یِتھ پٲٹھۍ یہِ چھُم نہٕ پتہ مےٚ کرُن کیاہ چھُ تہٕ گژھُن کوٚت چھُم دوٚپُن روز یوکُن یہِ چھُنہٕ یورٕ کَم چھُ پکان مےٚ یِم کَم حظ چھِ دوٚپُن یِم چھِ رسوٗلِ خۄدایہِ تہٕ چار یارِ باصفا صلی اللہ وسلم مگر نوٗرنِس تھٹہٕ چھِ یِم وۄتھان اوکُن چھَنہٕ نظر ٹھٔہران اگر خش خش دانَس کَرو ہَتھ حِصہٕ ہیٚتِم حِصہٕ پیٚیہِ پَتھر یہِ تہِ یی اَمہِ نوٗرنہِ گاہ سۭتۍ اَتھِ یوٗت چھُ نوٗرنہِ تھٹہٕ وۄتھان لہرٕ وۄتھان یِم چھِ اورٕ پَکان اَکھ یار چھُ برونٛہہ برونٛہہ بیٛاکھ چھُ پَتہٕ پَتہٕ اَکھ چھُ دٔچھِنۍ بیٛاکھ چھُ کھووُر رسوٗلِ پاک صلی اللہ وسلم چھُ منٛز باغ کیٛاہ چھُ ییٚلہِ یِم اَتُت وٲتۍ اَسہِ نزدیٖک مےٚ لَگٲو وۄٹھ بٕتھِ اورٕ گوٚو اَسلام علیکُم یورٕ گوٚو وعلیکُم السلام وبرکاتہ ورحمت یِمو کوٚر یِتھ کٔنۍ یُس یہِ برونٛہہ برونٛہہ یادگار اوس تِم ڈے ہَنا یوکُن رسوٗلِ پاکا ووٚن دستہِ مُبارک مےٚ پیٚل نہٕ یورٕ دستہِ مُبارک بہٕ رٔٹھم اَتھَس منٛز دوٚپُن وَن سا گوٚبرا کیٛاہ دٔلیٖل تہٕ ووٚن یِم یِمَن پَنٕنۍ یہِ کانہِ سٲری دٔلیٖل کیٛاہ گٔے گَرِ کیٛاہ دٔلیٖل ٲس محفِل ٲس یِتھ پٲٹھۍ چھُس ناو یِتھ پٲٹھۍ چھُ قٕصہٕ میٛٲنِس بٲیِس چھُ پیٖر یوٗت کال گوٚو یِوان گٮ۪وُن اوس چَلان تِمو ؤنۍ یِتھ پٲٹھۍ غزل یِمو ووٚن یِتھ پٲٹھۍ پَتہٕ تَمہِ پَتہٕ گیوٚوُکھ بیٛاکھ بہٕ گوس اِمام صٲبَس دوٚپمَس گۄڈنیُک غزل حظ چھُ یِتھ پٲٹھۍ رازٕ ہٲنٛز دَ درٛاو سٲلَس سۭتۍ تَتھ سٲلَس کیٛاہ پیٚو ناو ٲسۍ وٲشی بِہِتھ ٲسۍ یانے تور چھُنہٕ یَپان بُلبُل تہٕ کاو مےٚ دوٚپتھَس تُہۍ بُلبُل تہٕ کاو کیٛازِ چھُنہٕ یَپان رازٕ ہٲنٛزَس نِش یے یِمَن بادشاہ چھُ کُس رازٕ ہٲنٛز چھُ جانوَرَن یہِ بُلبُل تہٕ کاو کیٛازِ چھُنہٕ یَپان دوٚپُن اَچھا مےٚ بیٚیہِ ووٚنمَس ہُہ یہِ بَٹوٲرۍ صٲب کَپٲرۍ چھُ وَسان شاہیٖن راز سٕنٛدٮ۪ن دربارَس کَن دِنۍ تَلپَتال اِنٛدرازنہِ دربار نغمہٕ کَران چھِ پٲکِستانو سوزِ من سوٗر گرٛزان کَن مےٚ دِژام گوس دیوانو یہِ کَپٲرۍ چھُ وَسان اَتھ پٲکِستانَس کَن دِنہِ یِہِنٛدِس اَتھ سازَس سَنتوٗرَس یہِ حظ مۄکلومَس ؤنِتھ دوٚپُن اَچھا تٔمۍ حظ ووٚننَم تورٕ یِتھ پٲٹھۍ گوٚبرِ مۄم چھُکھا چٮ۪وان کِنہٕ ترٛوومُت چھِ ماجہِ مےٚ چھےٚ بہٕ حظ چھُس پَران سٔتمہِ مےٚ ٲس اَمہِ ساتہٕ ژۄداہ ؤری وٲنٛس کٔژ ؤری ژۄداہ ؤری ٲس مےٚ وٲنٛس ییٚمہِ ساتہٕ یہِ عنایت مےٚ بَنیو آ ژۄداہ ؤری ٲس مےٚ وٲنٛس اَتھ منٛز ییٚلہِ پَکان پَکان چھُ اَتہِ پَتہٕ حظ گوٚو یِتھ کٔنۍ أمۍ ووٚننَم اورٕ یِتھ کٔنۍ مےٚ دوٚپمَس یورٕ یِتھ پٲٹھۍ ژٕ حظ چھُکھ دَپان یِمو بَنہِ پیٖر یہِ کَرِ اِمامَت گامہٕ پوٗر کھیٚیَم بہٕ حظ دِمَے پَنجہِ کٔرِتھ بہٕ ما کَرٕ اِمامَت مےٚ چھُ صرف شوق بہٕ وٕچھ ہا یہِ قٕصَے چھُ کَتھٕے چھےٚ تہٕ چھےٚ کیٛاہ أمۍ نہٕ حظ مون نہٕ کینٛہہ مےٚ گوٚو بَڑٕ پنٛنہِ جایہِ مُشکِل پَتہٕ حظ ووٚنمَس روزِ معاشرَس منٛز روزے دَوا گیٖر ییٚلہِ نہٕ وَنَکھ پَتہٕ حظ کوٚر أمۍ مےٚ بیٚیہِ آلو أمِس ٲس اَتی پَنٕنہِ خانٛدارٮ۪ن بیٚیہِ اوس أمِس نیٚچوٗ بُزرگ صٲب سُہ اوس لٮ۪کچَر آر یِمو حظ ووٚنُس ہے یِتھ پٲٹھۍ تہٕ ؤنۍ دِ حظ أمۍ کوٚر مےٚ بیٚیہِ آلو تہٕ پَتہٕ حظ ووٚن نہٕ وۄنۍ کانٛہہ کَتھ
اَمان تھا دیُتنَم یِتھ کٔنۍ یَتھ سۭتۍ کَر آیے کٔرِما کانٛہہ تہٕ پَتہٕ یہِ وٕچھَکھ مےٚ ؤنۍ مےٚ حظ سَپدیو اَسہِ راتَس منٛز نِدا یِتھ پٲٹھۍ تہٕ یہِ چھُ واقع یِہوٚے مےٚ چھُنہٕ پَتہ مےٚ کَرُن کیٛاہ چھُ دوٚپُن گوٚو شوق اوس تٔمِس مےٚ حظ اوس تٔمۍ ووٚننَم نہٕ کیٚنٛہہ اورٕ وٕچھُم رسوٗلِ پاک صلی اللہ وسلم نیر پٔکِو سیوٚدُے ؤسِو بۄن بہٕ حظ لوٚگُس وَسنہِ شہر کُن پَکان چھُس پَکان پَکان حظ ووتُس خان یار تصیٖر دِگان سُنٛد کوٚت ووتُس اَستان اَتہِ اوس اَستان اَپٲرۍ مےٚ اَندٕ منٛز باغ چھِ سَڑک یورٕ کَنۍ چھِ پارکہِ رَژھِ ہا اَکھ آز تہِ آ اَتھ حظ وٕچھُم سایے بانا واریاہ بوٚڑ پٮ۪ٹھ کیٛاہ وٕچھُم یہِ کٔمِس چھُ مان ژٕ یہِ چھُ وۄنۍ بَڑاٹا پَکان اَتہِ وٕچھُم سایے بانا واریاہ بوٚڑ بہٕ ووتُس اَتُتھ اَتُتھ گوٚو سایے بان دَروازٕ أتی سیوٚد کوٗنَس أکِس اَتہِ گوٚو نَفر کھڑا کیٛاہ گوٚو اَتہِ گوٚو نَفر کھڑا دوٚپُن گوٚبرے ژےٚ کوٚت گژھُن یُس پَیاہ چھُم نہٕ مےٚ وَن تہٕ ییٚتہِ کیٛاہ چھُ یہِ سایے بانہٕ لَگٲیِتھ چھُ ییٚتہِ کیٛاہ دٔلیٖلہ چھِ یُس زَن ییٚتہِ چھِ پیٖرِ کٲمٮ۪ن ہٕنٛز محفِل ییٚتہِ چھِ پرٛٮ۪تھ کٲنٛسہِ دۄہ چھِ خۄدایَس آسان پنٛنہِ مِثلہِ آز دَسخت مےٚ چھےٚ بٔتہِ اَژٕ ہا دوٚپُن اور چھُنہٕ اِجازَس اَژنُک اور اَژِ سُے ییٚمِس اِجازَت آسہِ مےٚ تُہۍ ؤنِو سٲیِل چھُ آمُت یہِ حظ رَژھاو اَندَر ہَنا گوٚو ٹایم اورٕ آیَم دوٚپُن وَلہٕ سا گوٚبرا یوٗرۍ آز سا تہٕ بیٚہہ سا ییٚتنَس مےٚ بہٕ پَتھَر بیوٗٹھُس بہٕ چھُس بِہِتھ بہٕ چھُس وٕچھان مےٚ ترٛٲو نظرا اَتھ آو نہٕ مےٚ وونتا کُنہِ یہِ آو مےٚ لَبنہٕ مان ژٕ شہر بارہمولہ اِسلام آباد تَمام عالمہِ دُنیا باسیٛاو مےٚ یہِ اَتہِ یوٗتاہ بوٚڑ محفِل مگر اَتہِ چھِ نوٗر نِش ژھٹہٕ وۄتھان عیٖد چھِ اَتہِ لایِٹ یوٗت مےٚ دوٚپُن ییٚتہِ چھُکھا پَچھان تہٕ کَران کانٛہہ چھِ ہَنا زانان مےٚ چھِنہ خاص دوٚپمَس کوٗنہٕ منٛدُک چھِ ہَنا زانان مےٚ دوٚپمَس نہ حظ مےٚ اوکُن چھَنہٕ نظر ٹھہران کیٚنٛہہ یِتھ چھِ اَتہِ نوٗرنہِ ژھٹہٕ وۄتھان پیٖرِ کٲمِل پَے ما چھُم یِم کَم چھِ دوٚپنَم یِم گٔے پیٖرِ کٲمِل دَسیٖر دُجہان أمِس دٔچھِنۍ کِنۍ گوٚو حضرت عزیٖز بہرٲج عزیٖز بہرٲج عزیٖز صاحب بہرٲج یہِ حظ اوس أمِس دٔچھِنۍ کِنۍ دوٚپنَم نوٚم پَچھان چھَکھا کَران کانٛہہ مےٚ دوٚپمَس نہ حظ کٕہٕنۍ نہٕ یہِ ووت مےٚ اورٕ دوٚپُن یہِ گوٚو محمد گوٗمی یہِ گوٚو نعامہٕ صٲب یہِ گوٚو بَٹوٲرۍ صٲب یہِ گوٚو سۄچہِ صٲب یِم فقیٖر یِہٕنٛز چھِ مےٚ یہِ وَنان ناو بَیڈاٹا پَکان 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 دوٚپُن ہُہ گوٚو یہِ گوٚو یہِ یہِ گوٚو مےٚ چھِ ہُہ نَفر حظ چھُسَن بہٕ زانان دوٚپُن یِم کَم گٔے مےٚ چھِ یِمَن حظ وَنان سۄنہٕ صٲب سۄنا اللہ شیخ چھَز بَلُک پَتلی پور بالا واوٕ مٔشیٖد یُس اَسہِ رہبر بَنیو پَتہٕ یہِ اوس بٲیِس میٲنِس پیٖر یہِ حظ چھُنہٕ بہٕ زانان دوٚپُن کِتھ کٔنۍ مےٚ چھُ یہِ چھُ بٲیِس میٲنِس پیٖر یہِ چھُ سون أمِس تہِ وو خدمتھا وَدمتھا کران اَمہِ کِنۍ زانان مےٚ تراوان حظ چھُ پرٛٮ۪تھ کانٛہہ فقیٖر پَنٕنۍ مِثل دَسگیٖری دُجہان چھُ کران دَسخت یِم چھِ پَنٕنۍ مِثلہِ ہِنٛد نیران اَمہِ پَتہٕ ووت نمبر سۄنہٕ صٲبُن ٹایم گٔژھِتھ یِمو ترٛوو مِثل دَسگیٖری دُجہانَس برونٛٹھ کَنہِ یِمو کٔر نظرا اَتھ تہٕ پیٖرِ کٔمۍ دوٚپ تُہۍ چشمہِ مُبارک تھوٚو دوٚپُن ہُہ بَچہِ أنِو نیوٗز کُس بَچہِ آ یہِ نَفر ووت مےٚ دوٚپُن وۄستا گۄبرے ژےٚ چھُے اوسمُت ژھانٛڈو کیٛاہ چھُے اوسمُت ہنٛگہٕ منٛگَے چھُکھ نہٕ یور آمُت کیٚنٛہہ بہٕ ووتُس پیٖرِ کٲمِلَن نِش بہٕ بیوٗٹھُس چار دانو پَتھر سلام کٔرٕم دوٚپنَم وَن سا گوٚبرِ کَتہِ آکھ ناو کیٛاہ چھی أمِس ووٚنُم ناو مٲلۍ سُنٛد ناو پَنُن ناو تہٕ آکھ کَتہِ مےٚ تَتھ ٲس وَنان پٮ۪ٹھ کامہِ ہُنٛد کیٛاہ دٔلیٖل أمِس ووٚنُم سٲلِم بَے ڈاٹا یہِ اَندٕ پٮ۪ٹھٕے اَندَس تانۍ گوٚو گَرِ حظ ٲس محفِل حضرت یِتھ پٲٹھۍ اوس چَلان غزل یِتھ پٲٹھۍ اوس گٮ۪وُن یِتھ پٲٹھۍ اوس قٕصہٕ یِتھ پٲٹھۍ اوس قٕصہٕ پَتہٕ ووٚنُکھ دوٚیِم پَتہٕ اوس یِتھ کٔنۍ مےٚ حظ گوٚو کَنفیوٗز پانَس آسہِ یہِ بُلبُل تہٕ کاو کیٛازِ چھُنہٕ یَپان رازٕ ہٲنٛزَس نِش یِمَے درٛاے سٲلَس رازٕ ہٲنٛز درٛاو سٲلَس ہے تَتھ سٲلَس کیٛاہ پیوٚو ناو ٲشی ؤشی ٲس وٲشی بِہِتھ ٲشی اَنٕنۍ تور چھُنہٕ یَپان بُلبُل تہٕ کاو یہِ چھُ ٹایم لگ بگ کُنوُہ شیٚتھ سَتہٲٹھ شُوَنٛزاہ ؤری حظ برابر اچھا ییٚلہِ مےٚ یہِ مۄکلو یہِ بَے ڈاٹا ؤنِتھ یِمو تُل یِمو کوٚر مِثلہِ دَسخت کیٛاہ
دوبگو تشی شوک مس اوسم ہستے وننم نے ایمن ونم بچہ سمچام اس پر سلی خدای پھلین جای صلی اللہ تن تمن سید گو اس پر کین گفتار اس کین اس کین اس کین تیمو دوب پاک سلی میں نہ کن پتہ میں کیا چھ کرن گسن کو چھ دوب اچھا مس آ یمو کور مسلی دس کا تروک بارے سب اس بارے سب ان کے کور میں کر پیر کین اتن تھاپ بکور نہ سن سب اس اتھ تھاپ کر حوال ہت ہزیا کیا چھ تے نہ یہ بنیو مے رہبر اوتانی اس امس واریہ تعلیم میون بوئے اس اتی زیٹھ تعلیم سارن تعلیم گڈنک تعلیم بلکہ بہرے صاحب اس تیم کرمس پانتن وجن شن وجن برمت تیم تموک سلام صاحب اتی اس واریہ تعلیم ام ساتھ ہتر ویک اس تو نفر یہ تو چھانن چھو یہ ہز موکلو مے واقع سب دیت یور پر بانگ بس دپا ہائے افسوس بہ وچھا بیے کے یم پر بانگ چلو بانگ پرک مز گئی منٹ پندہ مر وہ مر بہ وت تھوڑ چلو بسا پورم امہ سات نمائز سی دہ کیا امہ سات بدلو میون اخ ذہن اخم بدلو یہ بدلو اخ طریقہ اخ میون بن وتھان نون تین اٹھن تین نندرے امہ سات کڑن مے شکل گنم خدا کیا اصل حنایت بہ وس پرم نماز سی دہ نماز مکلو پڑھ صبح بسترس منس بہت تین گاش آو اصل پہ بہت سجی اصولی صبس بی کمس گھن چھم نا بل تاس تم چائے چوان بی اخ بی خاندار ام سن بی بزرگ صاحب مے کر یور سلام اور وس ولی صاحب آج گن مت خوش مس چل چانی زندگانی تو اد کت ونس نا بالکل دپن بہ کیا چائے مس چمہ چون چائے پیالہ تو دپن من سا گوبر کیا دلیل امس یل خواب مے ون خواب ونا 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 خواب مکلومس ونس دپن مبارک آج تیری مبارک آج ام دپن برہ کن یہ برہ کن نیون ڈیکس کور نیو دون وش قسم یہند یم از راتس من سمکھے تو وچ تقدیدار بنے واج مے کران رائے خر مے سات تین مو رہبر بنیا ت کیا چھکوانا ژے ون حکم کیا چھ مے پیٹھ دپن یہ تو یوت چھ میون مے جے کران رائے خر پنے وقت تو وہ سا نیر وہ سا مسجد تو وہ تھا سن صاحبس نش ژے ون امانت سن صاحبس نش باند یہ وہ تہ بزرگ صاحبس بوزان چھکا بزرگ صاحب بکون دمہ یا ونان شمس صاحب سی ات یس طور بار مت رن بچا ونے تی گو ظہور اللہ تو ہو چم درمن بچا ونے تی گو ظہور اور آس دن بخش مبارک مگر توتان نینا کھور ڈیلی یوتان سن صاحب حیتی آس ہس ہوش کیا بنے دستگیری یہ ام سات ونان پنس نیچیس یمس سبب بنیاو عنایت دہی وہری پندہ وہری محنت کرت اتت واتان فقیر اتس گسان یعنی پچس اتس گسان مقام محمود تعی ام گوڑے وچ رسول خدا تو چار یار باصفا صلی اللہ علیہ وسلم بی فنائی شیخ اس پیر کامل عنایت کور یہ بس طالب گسان اٹھ وہری دہ وہری محنت کرت امیک مطلب ات گو فنا رسول تو فنا شیخ گو واجہ یہ گو واجہ اتی بلا اتی روز یہ چھنا فنائی شیخ گو یم سات رہبر پن ہو بہ ہو ایان گو گو فنائی شیخ پیر حاصل سبد فنائی رسول گو یم سات رسول اللہ صلی اللہ علیہ وسلم ملاقات ہو بہ ہو گئے کیا اس بنی اگر خواب سی من گڑے من نابکار عنایت بنی حق تہ پوز ات تہون کیا سانی رو یی نہ باقی بدل کان یا واقعی حقیقت یا حق الحق ایان اچھا ام پتہ گورو تہ پنس ام پتہ وچھ صبح دراس سکول قدرا سکول کتاب بیگ تھو ماگم حاضر یہ کروں سکول من اداس کتاب بیگ تھو دکاندار حوال نس مے کے کام رسا بہم یور اتی وتھس اٹھے یہ کن کیا تان اس گاڑی کرا کن سونی کیا تان چھم یم تین چندس من جمع واتن واتن وت سن سمس گھر کوت وت سن سمس ہیور کھوتس چھ ہم سات غزل لکھا اچھا کیا لکھا غزل غزل مچ یار
کہتان چھا امسا تی لیکھان بہ ونے کہتان اوس یہ غزل امسا تی لیکھان من کبت اسم لیکھان یہ مس اک من کبت اچھا اسے گدا بولم صدا کہ تھا دی عمر ہے خدا اچھا اچھا اسے گدا بولم صدا کہ تھا دی عمر ہے خدا اچھا وتی کرن کون کر سار پھدا اچھا کہ تھا دی عمر ہے چہ رات کس خوابس اس میں جواب ہاں خوابس اس میں جواب تھا کت خواب جس تائی بوچھو جس تائی ات دوران بوچھو یا سنسوبس حوال کر یہ سب لکھان اچھا تا جواب ہاں بے ایک لڑ بنی گیا اسے گدا بولوں صدا کہ تھا دی عمر ہے خدا وتی کرن کون کر سار پھدا اچھا کہ تھا دی عمر ہے خدا تو کرو السلام علیکم نکر السلام علیکم وعلیکم السلام گنا ٹھیک پٲٹھۍ چھُوا اصل پٲٹھۍ چھُوا گرِ چھُوا ٹھیٖکھٕے سٲری چھا ٹھیٖک پٲٹھۍ اہن حظ حضرت گنا مُبارک مِس خٲر مُبارک مِس مُبارک حظ چھُ تۄہہِ کَتھ چیٖزَس آسہِ مےٚ کیٛاہ پاے دوٚپُن اَسہِ ٲس نفرٕ سٕنٛز کیٚنٛہہ ضوٚرَتھ ژٕ کوٚرنَکھ پیٖرِ کٲم راتھ مےٚ اَتھَس تھپھ کٔرِتھ حوالہٕ بیٚیہِ بہرٲے صٲبَن یہِ بَنیٛو نا مےٚ یہِ بَنیٛو واقع تہٕ بیٚیہِ ہسا کٲشُر چھُکھ حظ زانان پَرُن یا لیکھُن مےٚ کٲشُر کَتہِ حظ چھُ اَسہِ پَرناوان وۄنۍ گوٚو أمِس حظ چھُم اَٹکَل مےٚ حظ چھُ أمۍ گٮ۪ونُک اَٹکَل لۄکچار پٮ۪ٹھ ییٚتہِ کانٛہہ کِتابہ بہٕ وٕچھ ہا بہرٲیِس یِم نہ بَٹوٲرۍ صٲبٕنۍ شَمٕج صٲبٕنۍ وَہب صٲبٕنۍ یِمو اوسُس بہٕ اَنان تہٕ اوسُس پَران مےٚ ٲس اَتھ کٲشرِس سۭتۍ گۄڈَے لوے کھوے یَتھ اَندَر مول اوس مےٚ وَنان پَتہٕ کیٚنٛہہ ٹایم گٔژھِتھ اَمہِ پَتہٕ پَکان ییٚلہِ واقعہ بَنیو یہِ اوس دَپان یہِ بَچہٕ پَرناوَن بہٕ أمۍ سٕنٛدِس زاتکَس منٛز چھُ درٛامُت دَنمَس منٛز أمِس چھُ دَستہِ شَفا یہِ بَنہِ ڈاکٹر کیٛاہ بَنہِ ییٚلہِ یہِ زامُت چھُ پَتہٕ چھُ أمۍ میون زاتُک وٕچھنومُت سُہ اوس پانہٕ تہِ قٲدِر صٲب ہیٚرِس نِش اوسمُت گژھان میون بابہٕ صٲب آ قٲدِر صٲب ہیٚرِس نِش ٲسۍ تِم گژھان آ تِمو چھِ تٔمِس تَمہِ ساتہٕ یِنٛدٕر دِژمٕژ پَتہٕ ٲسۍ تِم سٕژ کٲم کَران تِمو چھُنہٕ ہیٚچھمٕژ کٲنٛسہِ تِم ٲسۍ پانَے سٕژ کٲم کَران تِمو چھِ پانَے کوٹھ کَپُٹمُت تہِ تہٕ تٔمۍ اوس تَمہِ ساتُک شرحہِ مےٚ تانۍ دَپان پوٚرمُت سٲنۍ مٲلۍ فارسی خانٛد اوس اُردو خانٛد اوس عربی اوس زانان انٛگریٖزی اوس نہٕ زانان مےٚ تہِ روٗز نہٕ انٛگریٖزیَس سۭتۍ اَٹکَل کیٚنٛہہ کٲشرِس سۭتۍ روٗزُم اَٹکَل اُردوَس سۭتۍ روٗزُم اَٹکَل اَتھ سۭتۍ پانہٕ پوٚرُم نٔمہِ تامَتھ نٔمہِ تانۍ پَرنَس سۭتۍ ٲسٕم نہٕ دِلچَسپی ہُہ تہِ آسہٕ نہٕ بہٕ ہوکُن ییٚلہِ بہٕ بِہِتھ چھِ کَتھا چھِ کَران تہٕ أمۍ ؤنۍ نہٕ اَمہِ ساتہٕ کَتھا دوٚپُن گوٚبرے یا چھُے پَتہ ژےٚ نَتہٕ چھُ پَتہ مےٚ یہِ نہ کٔرۍ نہٕ راز لیٖکھ کیٚنٛہہ گۄڈنٮ۪تھ دِژنَم اَتہِ تصدیٖق قۭمَت تہِ گوٚو شریعت یہِ چھُ ضٔروٗری فقیٖرَس نِش گٔژھِتھ اَمہِ پَتہٕ ؤنۍ نَم کَتھِ رَژھا یہِ چھُ برونٛہہ کُن پَکوُن قٕصہٕ ہُہ چھُ شریعت طٔریٖقَس پَتہٕ أتی کَتھا بوزان تہٕ شریعتَس سۭتۍ تہِ کٔر واریاہ محنت تصبیٖح کٲم شام خۄفتَن باجے صُبح تہِ باجے اَمہِ پَتہٕ چھُ کیٚنٛہہ کار تِم تہِ اَذکار چھِ ذِکِر چھِ کَتھ چھِ واریاہ چھِ کیٚنٛہہ اَتھ منٛز یہِ چھُنہٕ ہُٹہٕ مُٹہٕ بَنان اَتھ چھِ محنت فِلحال اورٕ آس اَتہِ کیو کَہہ پیالا دوٚپُکھ بَتہٕ کھیٚمو مےٚ مےٚ حظ چھُ بَتہٕ مِنٛڈا کھیوٚمُت دوٚپُن کَتہِ مےٚ سکوٗل درٛایَس نہٕ حظ گَرِ صُبحَن بَتہٕ مِنٛڈا کھیوٚم سیٚودُے دوٚپُن اَچھا گَرِکٮ۪ن ووٚن تھا بہٕ گژھٕ شہر مےٚ نہ حظ تِمَن دوٚپُن بہٕ گژھٕ سکوٗل ترٛٹحال درٛاس گَرِ آس ترٛٹحالٕے ترٛٹحالٕے فِلحال مےٚ ٲس باز بٔڑِس سکوٗلَس کیٛاہ دوٚپمَکھ مےٚ اوس گژھُن سکوٗل ووتُس اورٕ گَرٕ واپَس ژورِ بَجہِ بیٚیہِ حظ چھُس سونٛچان چھُس وۄنۍ کیٛاہ کَرٕ وۄنۍ کیٛاہ کَرٕ مُلاقات نٮ۪مازِ سٔجدِ شامَس پَرُن بوے دَپہِ یہِ کیٛاہ دٔلیٖل چھِ یے چھُ معاملہٕ یہِ کیٛاہ مےٚ آو پنٛنہِ جایہِ ایریا مےٚ دوٚپ نہ لۄکُٹ اوسُس پَے اوسُم نہٕ کیٚنٛہہ کَرُن کیٛاہ چھُ ترٛاوُن کیٛاہ چھُ مِثال طٔریٖقہٕ کیٛاہ چھُ واریاہ حِساب أمِس بٲیِس دوٚپمَس ہے ٹوٹھا مےٚ تہِ وَن تہٕ کینٛژھا تُہۍ چھُو درویش پَتہٕ سٲری مےٚ تہِ وَن تہٕ بہٕ تہِ کَرٕ ہا کینٛژھا دوٚپُن ہَتا بایہِ
پربانس اوج لوگوس تو بے اس تندرس تے لوکوٹ چھکوین تی کیا کرا نسے بد کرا ہکوین سگن ہلا بالا دون پخمانس دون دون لوگوس امس پات ایم ون نم نے بیاک اوس سن سبس تے وات تم سونا قادر گنے بڑوانک اچھا بڑوانک بڑوانک ا بڑ یمس پھر بوج اتے اکھچس کھتنا تیس محنت کرنے کا یس مین بوچ کرم اچھا یک ایم قادر صاحبن دوست دو ترے گئی آو سون اس تم شام اس میں بیٹھ من بول میں تم کا وہ مو کہ اس قادر صاحب دے قادر کا کا تلا میچ من کیسا بکرا کو نشائی بس دو میں گوشن آئے پانی کام کرنا پانی کام کرنا اچھا اس تھانن اس وقت ایک قسم وقت وقت دو پنے یہ کہ سلام صاحب اس میں لو جنا وے دپن زہرے تین بوان ایمس کافی بندر ویش ینا ونان کی تو وہ وانت تو دوبر کر کھو اسے کر بوئے مول گوسن سا کیا چھ کران رات بائک کیا کہیں یہ کہیں نو اور جننا انت مون نم کیسا کر اس پوچھی شام اس اج پران شام نماز پتہ جی جت لائٹ کران کھتن اج پران پتہ جی کران نس باس جی تو اس نے تو بنیا اس میں رہبر کیشن پرواز اچھا اندر چھ بیتی پگا شام اس لگ نماز پڑھی میں بس مو جانتی دوپن آج پہ گن پران نماز ہے مس دپان ہے نماز چھ ضروری پڑھی نتے ظالم قیامت دہ جہنمس دوپن اصل ہے گو یہ گئی خوشی آ وہ مت پھیرو باز کیا میں وقت اتھ پکان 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 یہ اکتجی دہ گئی کس دہ اکتجی دہ اوتانی خود فقیر مان بایس نش بس امس کران خدمت یہ بہ کران پائی چھنہ اوتامت کنس پکان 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 اچھا قادر صاحب اکتجی دہ گئے قادر صاحب ووتھس آ یہ کھوت مے قادر کاکا ون ہت دہ پانچ شہ کیسا ون بیے کیا صبح بیے چھ میسا جتی کرن کنہ ہے دپن ہتا آ بنیا اکس جتی کار پکان روز مس ون کیا کرن دپن یت کن بوت یہ قادر تا فاس ہوتن یہ کیا یا فاس ہوتن نسا سہلے ہا نسا سا سہلے اس مے ونا کار یت کن کاغذ پارچس پر سو لکھا پانے اڑگور مڑگور یاد تھاون مگر کران چھس پیر سنز کات پنس فقیر سنز کات پنس خدائی سنس کت کرنا یل ٹائم گوم تو بس منو من نشیس پاشا دبن میر سا کر سا اس کی پکان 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 مگر ایم ون یا چھے خبر چھے تو نت چھے باقی نا گسان گسان گے خاندر تم کرنا ایم سات کیا ایم پس پورنے سواری وہ ہے خاندر کچھ وہ ہے سواری وہ ہے خاندر کرت بنیا میں بچ سواری وہ ہے کچھ وہ ہے سواری وہ ہے اس میں گو کہ ٹائم تھی اچھا پکان چھس پنس کار سے تم بڑ مزس من بہ بڑ شوق رس کھت رس چھ عمران عمران بس کیسا کیسا حاصل کران وچھان پکان برکن برکن فقیر اس نش پکان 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 یہ تن 10 وری گئے اچھا کچھ وہ 10 وری برابر گئے 10 وری اس من زاں میں اچھا بڑی بچی زائی میں فقیر سنجھے زندگوئی نہیں اتائیں اس نے بچ وچ کی دوہ آکھ بنیا یہ بچ بننس پہ کیا گو حال پکان چھ کسا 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 چھ کران تو اس چھ نیند کران اکہ دہ نیند مکلو سلے اکھ بجے بگن ژور بجے بگن ووتھس بہ پانچ بجے فقیرس نش کوت شہر ماگم ووتھس اتہ ہیٚت مےٚ امبر کلو جورا ژوٗنٹھ وۄزٕلۍ نارٕ جنگل ہی کیٛاہ ہیٚتِم امبٕرۍ ییٚلہِ امبٕرۍ کِلوٗ جورا اَتہِ ہیٚتِم یِم چھِم ٹھیلَس منٛز مومجامَس منٛز تہٕ ووتُس فقیٖرَس نِش ترٛووَس برٛونٛٹھ کَنۍ دوٚپُن ہو آز چھُ گَنَن اوٚنمُت کیٛاہ مےٚ یہِ حظ کِہیٖنۍ حظ ژوٗنٛٹھۍ جورا اَنیم تہٕ دوٚپُن یہِ چھےٚ کوٗر میٛٲنۍ ٹھیٖک پٲٹھۍ ساجہِ چھُ مےٚ خانٛدارنہِ ناو أمِس اَن حظ ٹھیٖک پٲٹھۍ حظ تہٕ تَمہِ دوٚپ بابا سا نیٖزِ کیٚنٛہہ أمۍ ووٚن نہٕ یہِ مےٚ ووٚتھ یہِ دِلہٕ مٔنٛزۍ خیال دوٚپُن وَل بہ کورِ اوٚن یَتھ ژےٚ اوٚنُتھ ہِشی کَتھا أمۍ ووٚن اورٕ آ أمِس ٲس اَتہِ بیٚنہِ تَس ٲسۍ أسۍ وَنان پٔفی پٔفی سَر صٲبَس اَتہِ نَسٕے ٲس أتی لٔجمٕژ
یہ ام کور سون تاکہ نکروون دتن من کھاشا کھاشا دنک بغرو ام نکرو بیاخت اخ کھاشا دتن می بیاخنا کھین پانس تے ام من تو چند سن ات اور کھ پانچ دان کس دان پانچ دان ناب در زدان تو مارس تر دان دپن یہ جی کوری میں دس امانت چی حوالہ ان امانت گس خیال پس زائے مے یمے پانچ بچ لڑکہ زت کوری اوتان اس تو بچ کا نہ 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 اچھا یہ کرامات یمے پانچ بچ اچھا زائے اس پنسی یل نہ ام تند سن ات باس اور یتم سو بس خان دار می سے جتنے تو دپن اچھا دپن یہ امانت حوالہ امانت گسی تو چا کیا ونس تم میسے منی ار گاسو من کلو اگد دم استم یز بابا سنی زکی اسا دپن ہایو چکل ونس تم یس یوس ایک قسم حیات شرم من کس تھ یا دمانس من چوت کی متن ساتو نسے تل سال ایتم ون تور چون کیا تم من یت نے امانس نے کیا استے حضرت برابر گئے 10 کا رت گئے اس دای بچی کیا زائے اس زائے بچی ام پتہ لیے بچی زائے تے یم اور گئے کھول مے وس مول مے وس بڑا آکاش مول أمس آو پنہ جائے ذہن یہ کتان سی واپس أمس کیا تام واپس اس اس بائی تی پیر بدرنک مام صاحب یہ سون تم تی خدا کمی بڑ نیک یت ون تر نظر باز حض نظر باز محنت ام پتہ اک دہ سان کتھا کتھا کران ات من تر مے پرن کیا ات من تر پرن گھر اس سز کم تہ کران ربر کم تہ کران سز کم تہ اس بہ کران ربر کم تہ ہچم ات من ات من گو مے شوق مے دوپ بہ کر چھان کم نہ بوجھ کران نیت کم کیا کران امس کورن کیا سین تکلیف ام دوپ مے گوس نفر مول بوس دن سے کیا بوئے چھ یہ کر نیت کم چھم کرم ترن تون ویسے مس چھم کوس دکانداری کرم آر کم تم ربر کم تم سز کم تک پہلو من نیران بیس من اینڈس پہ گو مے شوق بہ کرا چھان کم کیا کرا چھان کم یہ مام صوب سان بدرنک دس مام صوب مے حس گیا شوق بہ کرا چھان کم ام ون میس مالس مالس بہر ونس دس یہ دپان گن بہ کر چھان کم دس پی امس دل پن ون تک مے حس اس شوق یہ پہ ہے ام سندس اتس منز دپان یہ حس مے ام سند زن وچنومت تم دہ ام سن ستار کیا ات لیکھت امس دست شفا مے اثر آئی یہ پہ ڈاکٹرن دست شفا ہو ووتھس بلکس امس ام کھت دست شفا تھلی پہن اس ڈاکٹر کیا گئی امس یہ دل پن ون یہ کریم تی دس چلو مے تل تو لگوم چھان کم وٹ کیا لگوم چھان کم وٹ ام پتہ چھان کم یل کران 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 چھ یل مے بچی زائے ام پتہ یہ بچی وات مے ڈائی ورس اس مے گزراو اس پن باب صاحب اچھا کیا کنشیت اس مے کت مے کنشیت اس مے پانچ سات اس مے زائے کور آ پانچ سات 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 نا سات سات اس مے گزراو اس پن مول کت مے سات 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 مے آ کور چھ مے زامت یہ ڈائی ورش تر ورش پتہ ووت ارستس تو مے زاو لڑکہ کت من ارستس من تمس ناؤ غلام محمد یل یہ زاو یہ ووت لگ بھگ ورشن بہس پنس کارس پکان بہس پنس کملس نش امس ونم یور کت امس ونم یور کت فقیرس ام امس مکلوم یور یہ پن حال ون مے سپدو واقعہ اخ لوگم نقشہ اخ پنہ جائے کارس من دوپم گوبرا بترین کریں کیا کریں بترین یہ گو گوڈنک آئٹم ام سات ام سات مے دہ وری گمت کس وری دہ وری ام سات طالب ات یار تو دوس دون بترین کریں مس خطرت کرو اتی گونم ڈیٹ بترین کت شہرے اور آس اون مونگر یہ درو مازس شرح سدہ کلو کیا اون بعض ام مور یہ ام شوہر یہ کور یہ
فقیر کالے کھوتمت موج چھ کالے کھتمت فقیر صبح ہیور کھوتس تم موقع چون تو یہ مور کٹھا وٹھا دون گوبرا مس خطرس فرمایو دون تلن سا یہ بچ انسا مس خطن حل کرت کنس جیسے غلام محمد لڑکو ہوتا ہے مس خطرس بہتر تو ساری از ونن تو سی در اصل بچ بہنا اون تے گوت نہ چھ باتریم باتریم راہی کھدوج در اصل کی چھ اسن بہنا اون لڑکو مے تو بچ کھن من تو رس ماگم کیا تو بے ونم نے اور نی مس خطن حل کیا کیا یکم سن ونن اس میں اس خدائی سن خدائی ام سا اس پیر مگر پیر چھ مول پیر چھ مول پیر سلیم سلیم اچھا مے کور اند پٹ لوکٹار پٹ کور نی مے امس نش اچت امس نش ون نس یور نو چونی چارا ادلی بدل کی نو ادلی بدل کیا نو ادلی بدل او تامت اس میں اخ کارا اخ سو بچے اس نے تو تن جنے کھاندر سو اس میں وہی گومت کیا اسن گومت کھاندر سو اس میں وہی گومت مے آئی پنی خاندارن دہی وہر پھر کچ وہر وہی اس نے خاندر گومت اچھا پھر بوجا اس یہ قادر صاحب اس نے پھر بوج بنیامت امی ون فقیرس کتھا اکھ پنس دس اس پٹھ حض گئی دلیل اس پٹھ حض گئی دلیل واقع حض گو اس کن بہت اس گھر بہت خاندارن اسم سسم پٹھ کن اسان کیا تان کران ہو یہ تو بہت اونس ان تنگ أمس أوس فقير بسطات بسطات تكوانان بسطات تكوانان سنت بلاي ترال خوكن كربانس كار كاشي كارو سوس كارن يا بيك فيردس مي هل بتمس كولا درس هاي كهرو تكهرو بيكيدا تكه كورو في ادنا بعض أوس تانغ أمود نس هاي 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 وش كهرو نس أدب وات بس أدب كذا يا دكنا وش أبد کھڑا اس وقت پلو نال اکتجمہ دہ گھس اصل رو یہ دنیا پتہ پتہ پکان اسے مے حس گھر موج بڑ اس ہاں وات یہ گو بڑ لچھ من کس فقیر اس کیا کورس اور کران یور کران ہو کران دمس کہیں نہ با اسے ٹاٹا کرکھنا مے کن عنایت اچھا کیا دوکمس مے کن کرکھنا عنایت دوپن گوبرا باری عیال گو قاری عبدال تو گو سارنی پیٹ کیا اسے مے ون تو بولو گوس ات کچھ پت ہفتہ گو بہ وس بی کیا وس اسے ٹاٹا وت ون یت کات انائے تھا کات ہے دوپن کھورو نس تمن دوپن کرکھا نس کر ای ون نے کارا کیا ونم کارا کارا اخ ونم دوپن ماز بند ٹھول بند گاڈ بند تمام زردرات بند ات پرہیز حالانکہ ام تھو پن بز تہ ات پرہیز کیا ام سات کی مین وس اردہ وہ ورش ام سا وس مین کوتا وہ ورش یتوی اردہ تو ژور گئے وہ زٕتووُہ ؤری چھِ میٲنۍ وٲنٛس اَمہِ ساتہٕ زٕتووُہ ترٛووُہ ؤری کوتاہ ترٛووُہ ؤری دوٚپُن کَرکھا مےٚ سُہ اہن حظ بہٕ کَرٕ مگر اَمہِ ساتہٕ بہٕ چھانہٕ کامہِ آسان کوٚش کیٛاہ وۄستَس سۭتۍ سَتَن ؤرۍیَن اوسُس آرنہِ وۄستہٕ علیَس تہٕ وۄستہٕ گَنیَس سۭتۍ چھانہٕ کامہِ اَمہِ ساتہٕ چھُس بہٕ کوٚش آسان بہٕ چھُس سونٛچان بہٕ کیٛاہ کَرٕ بہٕ چھُس سونٛچان بہٕ کیٛاہ کَرٕ کار روٚٹُم موقعہٕ ما چھُم بال پھیرنہٕ یپٲرۍ شوق یپٲرۍ لۄکچار سونٛچان چھُس بہٕ کیٛاہ کَرٕ مےٚ حظ کٔر کٲم سٮ۪ٹھاہ چھُس کَران دَستگیٖرَس پنٛنہِ جایہِ زارٕ پارٕ مےٚ حظ تہٕ کانٛہہ وۄتھان دۄہ اَکھ بَنیو برٛٮ۪سوار چھُ بہٕ کھوٚتُس گَرٕ صُبحٲے چھُس جُمعہ بہٕ تُلُس اَگر مےٚ دوٚپ بہٕ کَرٕ پنٛنہِ خانٛدارنہِ سۭتۍ کَتھ بہٕ اوسُس یور یِوان مٔنٛزۍ مٔنٛزۍ لگ بگ یِمَے نہٕ بہٕ دۄن ترٛٮ۪ن رٮ۪تَن یور کیٚنٛہہ بہٕ چھُس چھانہٕ کٲم کَران دوس آسان چھُس وۄستَس سۭتۍ اَسہِ رُکٕے لٔکرِ کامہِ أکِس جایہِ ٹھیکہٕ روت کامہِ اَوَر ٹایم وۄنۍ مۄکلَن بہٕ راتَس یور کیٚنٛہہ کَمہِ مۄکھ پنٛنہِ کارٕ موٗجوٗب یہِ گوٚو بَنُن پَنُن حال گُزرُن
بہٕ حظ توٚرُس مےٚ خیر باب بٮ۪مار زَبردَس خۄداے کٕنٕکھ مۄغشَرَس مےٚ چھِ ہَش موج تہِ أتی اَمہِ ساتہٕ اَتہِ پانٛژھ دَہ نَفر بِہِتھ بہٕ آسہٕ شامَس بٲگۍ بِہِتھ کَتھا کَتھا چھِ کَران چایا چیٚیہِ یہِ چھُ کَران ہیرٕ باب میون نصیحت کیٛاہ چھُ کَران نصیحت پرٛٮ۪تھ کٲنٛسہِ یہِ چھُ سارنٕے أتھۍ منٛز اوس میٛٲنۍ ہَش موج دوٚپُن گوٚبرا بہٕ وَنَے کَتھ مےٚ سُہ وَن وَنہِ موجوٗ کیٛاہ وَن سا کیٛاہ دوٚپُن یوٚتانۍ ژٕ پَنُن بٲژ پَنُن گَرٕ نِہن تانۍ نیٖزٮ۪ن ژٕ یور تہِ کیٛاہ یِمَے سۄکھن شی لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم مےٚ کوٚر أنٛدٕرۍ کِنۍ شُکُر الحمدُاللہِ رب العالمین مےٚ آو نہ کَتھِ جواب پَنٕنہِ بہٕ چھُس نہ زارٕ پارٕ کَران خۄدایَس ہاں مےٚ ہا تہٕ کانٛہہ وۄتھا مےٚ سا ٹھیٖک چھُ یُتھ اوسُس بہٕ اَتہِ راتَس روزان صُبحس اوسُس بہٕ سُلے چٮ۪وان چاے دَمَتھ وَسان کامہِ نہ اَمہِ دۄہ روٗدُس بہٕ صُبحَنَس مےٚ دوٚپ دۄہ پھٕٹراو بہٕ آز مےٚ چے دَہہِ بَجہِ ہِنٛز چاے آسہِ چاے آسہِ کیٛاہ درٛاس خانٛدارنہِ ووٚنُم دوٚپمَس اَسا بیٚہہ آ شامَس چھِ أسۍ بِہِتھ یہِ چھُ ٲبٕے وَنُن تہٕ مگر وَنہٕ تامَتھ چھِ دَہ کَہہ بَجے رٲژ ہٕنٛز مےٚ اوس ہارا اَکھ تٔمِس تہِ اوس ناو گَن صٲب اللہ تعالیٰ کٔرِنَس مۄغفِرَس یہِ تۄہہِ دوٚپُن حظ ژےٚ چھُ صُبحَس کامہِ گژھُن مےٚ اَہن کامہِ چھُم گژھُن دوٚپُن وۄتھ تَر ترٛاو آرام اَپارِ مےٚ چھِ ناو بَب چھُ بٮ۪مار بہٕ چھُم ییٚتی آز کیٛاہ چھُم ییٚتی دوٚپُن نا ژٕ چھِ اَپارِ بِستَر مےٚ چھِ نہ سوالٕے چھُنہٕ بَب چھُ بٮ۪مار زِندگٲنی پٮ۪ٹھ چھُنہٕ آسان بروسہٕ آز بیٚہمو کَرو اَمے ساتہٕ نیوٗ مےٚ لَہ کَتھ عیٖدَس کُس پرہیزَس اَپور پَنٕنِس اَہن سا پرہیز کَرنَس پرہیز کَرنَس مےٚ نیوٗ أتی لَہ بہٕ کَرٕ پرہیز آ مےٚ آو موقعہٕ آو نہٕ مےٚ دوٚپ یَتھ چھُنہٕ بروسہٕ آسان اگر اَگیار دور گوٚو مےٚ گژھِ پریشٲنی پوٚز چھا کِنہٕ اَپُز مےٚ نیوٗ أتی لَہ کانٛہہ رٮ۪تَن چھُس نہٕ بہٕ اَژان ہوہرٕکۍ دَرواز کٔژَن رٮ۪تَن کانٛہہ رٮ۪تَن چھُس بہٕ کار پَکناوان کھٮ۪نہٕ کامہِ چھُس آسان بہٕ چھُس خٲلی کھٮ۪وان ہاکھ تہٕ دۄدٕ پاو کٲرِتھ باقٕے نہٕ ماز نہٕ ٹھوٗل نہٕ گاڈ نہٕ کُنہِ قٕسمہٕ نہٕ کانٛہہ چیٖز ہوٚہُر گژھنَس تہِ کوٚر مےٚ یہِ چھِ اَمہِ ساتہٕ بٔڑ عیٖد ییٚلہِ وۄنۍ لۄکٕٹ عیٖد وٲژ کیٛاہ وٲژ لۄکٕٹ عیٖد مےٚ آیہِ حالانکہِ ہَش ماجہِ چھُ میٛانہِ خۄداے کٔرِنَس مۄغشَرَس سۄ چھِ اَکھ اَکھ اوٚش پھُر یُتھُے ترٛاوان مےٚ اوس نہٕ پَے یہِ کَرِ یوٗت برداش کیٛاہ مےٚ کیٛاہ کوٚر تَمہِ ساتہٕ مےٚ تٔج نیٖرِتھ کَتھ مگر یہِ اوس میٛانہِ خٲطرٕ غذا یہِ اوس میٛانہِ خٲطرٕ اَکھ غذا اَکھ حضرت اَمہِ پَتہٕ پَکان ییٚلہِ عیٖز ہُنٛد ٹایم ووت مےٚ ؤتھۍ گَرِ آو مےٚ ہار یور پِرٛژھنہِ دعوَت کَرنہِ اَتہِ ووٚن نہٕ میٛٲنِس مٲلِس ماجہِ بَبَن دوٚپنَے پَگاہ چھِ أمِس دعوت اگر یہِ توٚرُے نہٕ مُمکِن تیٚلہِ مہ پیٚیہِ خۄلا کَرُن تٔمِس دٔلیٖل یُس أمِس گوٚو اَکُے ہِش سون گاینَس أمِس یہِ چھُ اَگرٕے آسان کامہِ ہُہ یہِ سون چھُنہٕ یِوان ٹوٹَل نہٕ کیٚنٛہہ نہ چھُ میون کانٛہہ رٮ۪تَن خانٛدارنہِ پنٛنہِ سۭتۍ کَتھ کٔرمٕژ بغٲر ہَش پیٚیَم بٕتھِ تَس اوسُس سلام کَران ہیرٕ باب پیٚیَم بٕتھِ تَس اوسُس سلام کَران یہِ اوس میون گُف یہِ اوس میون طریٖق بَس بہٕ چھُس اَمہِ ساتہٕ وۄستَس نِش گوٚمُت آڈِنۍ ماجہِ ووٚنُم مےٚ اگر یورٕ اَگرُک کانٛہہ آو دوٚپُکھ سُہ وۄستَس گوٚمُت اگر آو تہٕ تَرِ آو نَے تہٕ تیٚلہِ نہٕ کیٚنٛہہ بہٕ آس اورٕ ژور بَجے بٲگِن تہٕ دوٚپُکھ ہے پھلٲنۍ اوسُے آمُت ژےٚ چھُے اَگر تَرُن مےٚ چھِنہ بہٕ تَرنہٕ اَگر کیٚنٛہہ مےٚ چھُ گژھُن اَگر مگر مےٚ چھُ پھلٲنۍ جایہِ گژھُن تور چھُم نہٕ گژھُن کیٚنٛہہ بہٕ ووٚتھُس تہٕ گوس مٲلۍ تہِ ووٚن مےٚ نہ بہٕ گژھٕ نہٕ تور کیٚنٛہہ تَنے اوس مےٚ بٲے کاکٕنۍ پِتٕر بیٚنہِ تہِ چھِ بٲے کاکٕنۍ چھِ دوٚپُن یورٕ تٔمۍ حظ دوٚپ تیٚلہِ چھُ کَرُن کھُلا مےٚ سُہ ٲشَن نہ کٔرِتھ گٔژھِو کٔرِو میون چھُو اِجازت کٔرِو بہٕ تُلُس اگر راتَس اورٕ گوس نہٕ کیٚنٛہہ تہٕ صُبحَس آز گَرٕ آ بہٕ چھُس گَرِ بِہِتھ میٛٲنۍ مٲلۍ کٔر کٲم جَنتِیَن أمۍ پیوٚمُت صُبحَس چاے دامہ یہِ چھُ ووٚتھمُت سَجیومُت سۄنہٕ صٲبَس کٔمِس سۄنہٕ صٲبَس ییٚلہِ یہِ اور ووت تہٕ بِہِتھ خٲر پاٹھا وٲر پاٹھا ہُہ یہِ تہٕ دوٚپمَس دٔلیٖل حظ چھِ یِتھ پٲٹھۍ مےٚ چھُنہٕ اَمیُک پَیا دٔلیٖل کیٛاہ چھِ تٔمۍ ووٚن نہٕ اگر تَرُن کیٚنٛہہ وجہ کیٛاہ چھُ تُہۍ یہِ چھُنہٕ مےٚ پَے مےٚ دوٚپ ژےٚ مہ ٲسی اَمیُک
تٔمۍ ما آسہِ ژےٚ نِش ووٚنمُت. دوٚپمَس نہ مےٚ نِش چھُنہٕ ووٚنمُت, سُہ کیٛازِ توٚر نہٕ, اگر دعوت کَرٕہا سُہ کیٛازِ توٚر نہٕ, یہِ ما وَنٮ۪س راز راز ما وَنہِ. دوٚپمَس کیٚنٛہہ چھُنہٕ پَرواے, بیٚہہ ژٕ بہٕ آز وول ژٕ ییٚتہِ, ژٕ کَرو کَتھا باتھا ہُہ یہِ. دوٚپمَس چلو, اَتی چھِ اَمہِ ساتہٕ مَکھٕے بیٚیہِ چھِ خالِق ڈارٕنۍ کوٗر کھٔتی چھِ زِندَے چھِ, یہِ تہِ ٲس سۄنہٕ صٲبَس نِش گژھان, یہِ چھِ اَمہِ ساتہٕ کَتہِ کَتہِ سۄنہٕ صٲب. آ سۄنہٕ صٲبَن لیوٚکھ تِژھ پَرچہِ, أمۍ لیوٚکھ مےٚ گوٚبرا شَمَس بٔتھۍ کٔرِتھ زِ اگر پَرہیز گوٚو بنٛد أتی گوٚو پَرہیز کَٹ کَرُن سٲلِم, أزکہِ پٮ۪ٹھ چھِ ژےٚ پَرہیز بنٛد, آز اَجہِ بَجہِ پٮ۪ٹھ گٔے ژےٚ پَرہیز سٲلِم یَد, اگر گژھِ شامَس تَرُن. ییٚلہِ یہِ یوٚت اوس اَمہِ تِژھ پَرچہِ دیُت, یہِ مےٚ تِژھ پَرچہِ پوٚر, مےٚ دوٚپ ہو گٔنیا وۄنۍ چلی نہٕ کیٚنٛہہ, وۄنۍ کیٛاہ کَرٕ. مےٚ چھُ دِچھُو بوے خۄداے کٔرنَس مۄغفرت, جمال گنے ٲسۍ تَس وَنان, أمِس اوس یہِ بٲے کاکٕنۍ میٲنۍ. دوٚپنَس یہِ ہا دَپان بَتَر اگر وۄستہٕ شامَس بٲگِن وَلا کینٛژھا جایہِ. دوٚپنَس أمِس دِ پیٚو راتھ, ییٚلہِ نہٕ راتھ مونُم مَہ تٔرۍ تَن خٲر. مےٚ کٔر کٲم, مےٚ تُج ژادرا وَوٕنۍ, ووٚتھُس تہٕ گوٚوُس, اَتہِ چھِ مےٚ باوزٕ یِمَن ہَمساے. أمۍ وٕچھنَس بہٕ ووٚنُن آز کاکھ پَکان آ, دوٚپُن مےٚ آ, دوٚپُن سالَس چھا گژھُن مےٚ آ, دوٚپُن یہِ حظ چھُ مُبارکٕچ کَتھ, ژٕ کیٛاہ چھُکھ وَنان. أمۍ توٚنَس بہٕ گَرٕ, أمۍ کوٚر چاے دامہ تہٕ تانۍ چو چاے دام, دوٚپُن بہٕ یِمَے سۭتۍ. مےٚ ہے نا, دوٚپُن نہ بہٕ یِمَے سۭتۍ تہٕ خٲر آیہِ مےٚ یہِ سۭتۍ تہٕ کھوٚتُس. ہیر بال چھُ مےٚ شۄنٛگ کھٮ۪تھ تہِ بِہِتھ تہٕ کَتھ بہٕ ژا سلامہ کٔرٕم, وعلیکُم سلام. تہٕ دوٚپُن ہو آز چھُ مُبارک, یہِ کیٛاہ دٔلیٖلا چھِ آز یَپٲرۍ کِنۍ گٔمٕژ پٲدٕ, آز چھُ آمُت اَسہِ نِکوا یَپٲرۍ کِنۍ. مےٚ دوٚپ آز چھُ بوٚڑ دۄہ, تۄہہِ مُبارکہ پُبارکہ کَر تہٕ مےٚ چھُ اوٗرۍ گژھُن راتَس. أمِس یہِ موج جنتی چھِ أتی, أمۍ کٔر أمِس بَڑٕ یورٕ, دوٚپمَس ژےٚ چھُے نہٕ وٕنہِ تہِ احساس گژھان پنٛنہِ جایہِ. نیٚچوٗ بوٗز آ, یہِ چھِ پَتہٕ یِمَے کَتھٕ کَران. خٲر, یِمو چھُ دۄدٕ کَہوٕ رٮ۪تھ تھٲومٕژ, کٔر دۄدٕ کَہوٕ پیالا چوٗم تہٕ بِہِتھ. کیٛاہ اَمہِ ساتہٕ چھِ مےٚ گژھان کَہہ رٮ۪تھ, کوتاہ کال کَہہِ رٮ۪تھ ژاس بہٕ ہوہرُک. بیٚیہِ ٲس اَمہِ ساتہٕ زٕتووُہ ؤری میٲنۍ وٲنٛس ایج لۄکچار. اَمہِ پَتہٕ کۭتِس کالَس پٔکِو تُہۍ پَنٕنِس رہبَرَس؟ تی وَنے نہ, اَمہِ پَتہٕ گٔے بہٕ اورٕ آس پَکان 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 پَکان, پَتہٕ زایہِ اَسہِ وۄنۍ بٔچی. کیٛاہ زایہِ؟ تَمہِ پَتہٕ زاو لٔڑکہٕ. ییٚلہِ خَتَن حال أمِس مےٚ ووٚن نہ, أمِس پَتہٕ خَتَن حال کٔر وٲرِشَن اوس, اَمہِ ساتہٕ چھُ چَلان گٮ۪وُن سانہِ گَرِ, میٛانہِ گَرِ, میٛانہِ گَرِ. اَچھا, یُس یہِ بَتترٲمۍ ٲس, بَتترٲمۍ آ, وٕنہِ چھُنہٕ اوٚتانۍ یِمَن شَک یہِ دٔلیٖل کیٛاہ یہِ نہ. مےٚ بہٕ چھُس أمِس خدمَتھا کَران, وۄنۍ گوٚژھ بہٕ سۄنہٕ صٲبَس نِش بَتریٖکہِ حاجتَن اَکہِ قٕسمہٕ بَچہِ چھُنہٕ کیٚنٛہہ, سٲری چھِنہ أتھۍ شَکَس سۭتۍ, بوے چھُنہ أتھۍ شَکَس سۭتی. خانٛدَر کوٚر مِثال, یہِ آو یور, وۄنۍ چھُ سۄنہٕ صٲبَس نِش یِوان گژھان پنٛنہِ حاجتہٕ. ییٚلہِ خَتَن حالا کٔر تہٕ اَمہِ ساتہٕ یِہوٚے ٹرٛبٕل سیوَن یہِ نہٕ کیٚنٛہہ. شہر چھُ محمد شابان اوس تٔمِس ناو, یہِ اوس سۄنہٕ صٲبَس سۭتۍ سۭتۍ آسان, یہِ ٹایپ رِکاڈ ہٮ۪تھ گٮ۪وُن چھُ چَلان. اَمہِ ساتہٕ چھُ بہرٕ صٲبٕنۍ تِربوج تہِ کیٚنٛہہ ییٚتہِ دعوتَس کٔمۍ سٕنٛدۍ شہرَس منٛز یِم تٔمِس ٲسۍ, کَم سے کَم چھِ 10-15 نَفر شہرٕکۍ, ییٚتِکۍ تہِ چھِ یار دوس, پَنٕنۍ یِم تِربوج تہِ چھِ, گٮ۪وُن چھُ چَلان. کھرٛو شہرُک چھُ رمضان بَٹھ, تِم گُزرے. یہِ اوس سۄنہٕ صٲبَس ہٕہر تہِ, پۄپھتٕر بوے تہِ, تِربوج تہِ تہٕ تٲلیٖم تہِ. کیٛازِ أمِس اوس پَنُن مول پیٖر ستار بَٹھ, ستار بَٹھ کَتھ ٲس أمِس پَرٕ. یِیِو پَتہٕ سۄنہٕ صٲبَن پنٛنِس پیٖرَس نِش بہرٲر صٲبَس نِش کَتھ بوزنہٕ خٲطرٕ, کیٛاہ نیُن. شٮ۪ن رٮ۪تَن اوس أمِس سۭتۍ, کٔژَن رٮ۪تَن کَتھ روٗز پَرٕ. ییٚمہِ وقتہٕ بہرٲر صٲب درٛاو, یہِ چھُ ژھانٛڈان اَکہِ قٕسمہٕ فاینَل اینٛڈ سِلسِلَے قٲدریُک. کیٛاہ سِلسِلَے قٲدریُک؟ یہِ أمِس درٛاو نہٕ کٲنٛسہِ پٮ۪ٹھ بوگَس نِش, یہِ گوٚو مجبوٗر پنٛنِس بیمَس نِش سرخم کَرنہٕ خٲطرٕ. کیٛازِ یہِ اوس سونٛچان, مےٚ چھُ اَتٕے بیمہٕ, اَتٮ۪تھ چھَم بیٚنہِ, اَتُتھ اَژان نہٕ کُنہِ وقتہٕ ما گژھٮ۪م سہوٕ. یہِ گوٚو مجبوٗر. أمۍ ووٚن أمِس پَرواے چھُنہٕ کیٚنٛہہ, جَوان بٲتھا بوزو, أتی کٔرٕکھ سُلبَٹَس سایہِ کھٔتۍ. أمۍ ؤنۍ أمِس یہِ وۄتھ نہٕ قۄدرٔتی یہِ تہِ أتۍ, یہِ اوس بُزرگ آیے. یہِ چھُ مےٚ اَمہِ ساتہٕ وَنان, بہٕ کھوٚتُس اورٕ, دوٚپُن گَنا مےٚ کَر ژٕ لَتہٕ مُنٛڈ,
کیاہ کر تہٕ مےٚ کر تہٕ لَتہٕ مۄنٛڈ أمِس بہٕ لَتہٕ مۄنٛڈ کَران کَران ڈایہِ بَجے راتھ چھِ مےٚ سَپدیو واقعہ اَکھ لَتہٕ مۄنٛڈ کَران کَران أمِس مےٚ سَپدیو واقعہ مےٚ گوٚو بِنِس مےٚ وُچھ مکان پھیران تَلُک پٮ۪ٹھ یوٗت گوٚو اَتِتھۍ حال بہٕ ووٚتھُس رَسَے پَتھَر أمۍ سٕنٛزو زنٛگو پٮ۪ٹھٕ فقیٖرَس بیوٗٹھُس یِتھَے کٔنۍ چھُ فقیٖر أمِس گوٚژھ کَنَس تَل مےٚ سَزَن بِنِل گوٚو کیٛاہ گوٚو مےٚ حظ وُچھ مکان پھیران دوٚپُکھ مےٚ ؤنۍ تو حضرت نیرُن پھٮ۪کنَس کیٛاہ ووٚنمَس نیرُن چھا یہِ ما چھِ نِندٕر خاک دوٚپُن بَر تَموکا مےٚ گٔنۍ چِلِم تَموکا بوٚرُم دوٚپنَکھ سٲری چھِوا ییٚتہِ دوٚپہَس اہن حظ أمِس دوٚپُن ٹایِف کَر بنٛد نَفرَس سٲری چھِوا ہُشار أمِس اہن حظ بِنِل گوا دوٚپہَس نہ حظ یہِ حظ دَپان گَنہٕ بِنِل گوا تۄہہِ ژوٚنوا دوٚپہَس نہ حظ بِنِل گوٚو نہٕ یہِ رمضان بٹ ووٚتھُس دوٚپنَس بِنِل گوٚو نہٕ کینٛہہ یہِ اوسُے مےٚ کَران لَتہٕ مۄنٛڈ أمِس ما آسہِ ہے آمُت چَکَر ہیوٗ کیٛاہ أمِس ما آسہِ آمُت چَکَر ہیوٗ أمِس نہ یہِ حظ دَپان نیرُن چھا کٲنٛسہِ اوٚتانۍ چھُنہٕ کٲنٛسہِ أکِس یہِ پَتہ کہِ تہِ یہِ چھُ طٲلِب کیٛاہ یہِ چھُ أمِس چھُ أمِس سۭتی وابسط حضرت یہِ کٲمِل تَموک چٮ۪وان سۄنہِ صٲب تَموک چٮ۪وان چٮ۪وان چھِ وَنان غفر سٕے مُقامَس چھُ نیرُن یہِ گوٚو یِہوے دۄہ کٔمِس چھُ نیرُن صُبحَس بَجے دوٗن ٲٹھ خبر ؤنِکھ آکاش گۄڈَے گوٚو اعلان غفر سٕے مُقام ہسا درٛاو صُبحٲے ییٚلہِ صُبحَس اعلان گوٚو سٲری پِرٕ بوج لٔگۍ پانہٕ ؤنۍ ژۄیہِ کَرنہِ نُکھ ہے کَتھ بوٗزِو سٲری چھُوا ییٚتہِ دوٚپُس آ دوٚپُس یہِ نہ چھُنہٕ مےٚ گَنہٕ تٲلِم وٲلِم یہِ چھُ مےٚ اولاد کیٛاہ چھُم مےٚ چھُ گَرِ بَچہِ بٮ۪نتھٕ تِمَن اوس نہٕ پنٛنہِ ڈٮ۪مبہِ اولاد یِتھ پٲٹھۍ زہرَس منٛز زامُت کیٛاہ سُہ تہِ بوزناوَس واقع کیٛاہ چھُ اولاد تٔمِس اوس گۄڈنیُک پیٖر سَمد صٲب سَمد صٲب بَزاز رٔنۍ واجُک دوٚیِم گٔیو بہرٲرۍ صٲب سِلسِلَے قٲدری ہُم ٲسۍ ٹٮ۪سٹی لٲنۍ نوٚم ٲسۍ سِلسِلَے قٲدری دوٚپنَکھ گُل چھُم پَنُن کھووُر چیشُم گَنہٕ چھُم مےٚ دٔچھِنۍ چیشُم یہِ نہ أمِس پٮ۪ٹھ کٲنٛسہِ اَتھٕ وۄتھنو تِم وۄتھنو سۄنَس پٮ۪ٹھ مےٚ دوٚپ ہو مےٚ کیٛاہ کَرَن یِم فقیٖرَن دوٚپ دوٚپنَکھ اگر أمِس پٮ۪ٹھ اَتھٕ ؤتھِو کٲنٛسہِ تِم وۄتھنو سۄنَس پٮ۪ٹھ أمِس ٲسۍزیو تھاوان نظر یہِ حظ چھُ کَران چھانہٕ کٲم أمِس حظ چھُ کٔن تہِ دیُن أمِس چھُ کٔن تہِ بَناوُن أمِس چھُ تاکھ تہِ گَرُن أمِس چھِ دَرواز تہِ گَرٕنۍ أمِس چھِ تِم تہِ لاگٕنۍ أمِس چھُ پوہَر تہِ کھالُن أمِس چھُ دوٚیمِس پوہرَس خوال پٮ۪ٹھ تہِ پَکُن پَتہٕ چھُ دوٚیِم پوہر بَنٲیِتھ چھُ أمِس بَناوُن پَش پَتہٕ أمِس چھُ وۄبہٕ کِنۍ کھَسُن تہِ تہٕ وَسُن تہِ أمِس ہَسا تھٲیزیو نظر یہِ چھِ کَتھ واریاہ زیٖٹھ یہِ نہ أمِس پٮ۪ٹھ اَتھٕ کٲنٛسہِ وۄتھنو تِم وۄتھنو سۄنَس پٮ۪ٹھ مےٚ تُل گام سٲلِم نہ فقیٖر روٗد رٲزۍ خۄدِ نبی چھُ رٲزۍ نبی سٲلِم خۄدایی چھُ سٲلِم یِہوے چھُنا تِر بوجن لٔج ٹکراو کیٛاہ تِر بوجن لوٚگ ٹکراو زبردست اَتھ منٛز کوٚر مےٚ پَنٕنۍ بٲے تہِ وار أمۍ قٲدرَن تہِ وار قٲدر صٲبَن بہٕ چھُس ترٛاپَے اَمہِ ساتہٕ کامہِ آسان کیٛاہ یِمو دیُت مےٚ وار کَتھ چیٖزَس مےٚ لوٚگ دَب مگر یٲری بَنے مےٚ ییٚلہِ دَب لوٚگ مےٚ دوٚپ ہے بہٕ چھُس ییٚتہِ ترٛاپچہِ کامہِ مےٚ کٔر خبر کٔمۍ ییٚتہِ کیٛاہ آو یور کامہِ مےٚ دوٚپمَس وَلہٕ بہٕ دَسگیٖر دِنَے سَدا مےٚ کیٛاہ چھُ اور وٕنہِ بہٕ کیٛاہ سَنہِ اَتھ نہ حظ دۄہ دۄہ بَنیو بہٕ ییٚلہِ پَکان پَکان چھُس حالانٛکہِ مےٚ گوٚو أکِس سۭتۍ رَژھِ نہ اَتٕتۍ گُفتگوٗ سُہ تہِ اوس چھانہٕ کٲمٕے کَران أمِس لوٚگ کیٛاہ تانۍ دَہ بَب ہُہ یہِ کیٛاہ تانۍ گوٚو ہُہ یہِ تہٕ پَکان چھُ مےٚ پیوٚو پَتہٕ منٛزٕ خیال مےٚ دوٚپ یِتھ پٲٹھۍ گٔے دٔلیٖل بہٕ وٕچھ ہا توتہِ یہِ دٔلیٖلٕے چھےٚ تہٕ چھےٚ کیٛاہ شوٚنٛگُس مےٚ دوٚپ یہِ بوج یہِ قٲدِر گَنے یِمو چھُ مےٚ تَناو لَگٲومٕژ کیٛاہ چھُکھ لَگٲومٕژ تَناو یِمو چھُس بہٕ کوٚرمُت بنٛد دَب لوٚگ مےٚ اَمہِ قٕسمُک نٔری چھَنہٕ مےٚ تھوٚد وۄتھان ییٚلہِ مےٚ یہِ وٕچھ خابَس منٛز میٛٲنۍ یہِ تَناو وَٹان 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 ہُمِس تہِ چھُ ٹھیلہٕ پَنُن تھیٚکِس پٮ۪ٹھ ییٚمِس تہِ مےٚ رٔٹۍ یِم دۄنوَے ٹھیلہٕ تہٕ نٮ۪نٛگلٲیِم مےٚ تھٲے یِم رَزِ گٔنٛڈِتھ صُبحَس پھوٚل گاش
بہٕ ووتُس شہر فقیٖرَس نِش وات نہ أمِس ووٚنُم حال دوٚپُن اَصٕل کوٚرتھکھ دوٚنہٕ وٕنۍ کیٛاہ کوٚرتھکھ اَصٕل مۄکلے تِہنٛز جاے وُہ وٕہٕرۍ گوٚو میٛٲنِس بٲیِس تہِ جواب قٲدِر صٲبَس تہِ گوٚو وُہ وٕہٕرۍ جواب کیٛاہ یہِ چھُ بَنیومُت مےٚ حال اَمہِ پَتہٕ ما پیٚو تۄہہِ کٲنٛسہِ بیٚیِس فقیٖرَس بہٕ وَسہٕ ہا گۄڈٕ بۄن بۄن مِنٹَن أسۍ کَرو اِنشاء اللہ نہ نہ بیٚیہِ کَرو اَتھ بارَس منٛز کَرو کَتھ یہِ کھول ژٕ اَکھ مِنَٹ کُلوک ہٮ۪مہٕ کُلوک